تہٕ تٔمِس ییٚتہِ چھُ حٲج صٲبس وَنان، حٲج صٲبا، یُتھُے مسجدِ منٛز اَژَکھ، مسجدِ نبویَس منٛز اَژَکھ، تَتہِ ہا دَپان، یُس اَکھ نٮ۪ماز پَرِ، تٔمِس ہا میلہِ 1000 نٮ۪مازَن ہُنٛد ثواب۔ اللہ۔ حٲج صٲبا، یُتھُے اَندر اَژَکھ، تَتہِ آسہِ مسجدِ نبویَس منٛز اَکھ حصہٕ، یَتھ مُتعلق بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم، ما بین بیتی و منبری روضۃ من ریاض الجنۃ۔ فرموو، میانہِ مکان پٮ۪ٹھ، میانہِ اَمہِ حُجرٕ پٮ۪ٹھ، میٲنِس ممبرس تام یۄس یہِ جاے مُبارک، یہِ نہ چھُنہٕ عام جاے، روضۃ من ریاض الجنۃ، یہِ چھُ جنت کیو باغو منٛز اکھ باغا۔ ییٚمۍ اتھ منٛز پٔر نٮ۪ماز، زن پٔرٕن جنتس منٛز نٮ۪ماز۔ بہٕ واتنٲوۍ زِ اَسہِ سارنٕے۔ بہٕ واتنٲوۍ زِ اَسہِ سارنٕے۔ سٲنۍ اولاد، سون مول موج۔ نوٚم چشمہٕ اوسُم نظر دِوان، ہاوِ نا اللہ۔ تِم سرو وُچھہٕ یِم گٔمٕتۍ سرشار مدیٖنہٕ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا واتقوا الله إن الله شديد العقاب. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. يا عزيز يا جبار، يا عزيز يا غفار، يا حنان يا منان. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمین یا رب العالمین۔ ہا حسن والیا، ڈیش ونہِ گٔے دیوانہٕ تُہۍ۔ ہا حسن والیا، ڈیش ونہِ گٔے دیوانہٕ تُہۍ۔ اَمہِ چانہِ حسنُک بوزُن گٔے مستانہٕ تُہۍ۔ اَمہِ چانہِ حسنُک بوزُن گٔے مستانہٕ تُہۍ۔ وشمس رویس جان وندے جانان تُہۍ۔ وشمس رویس جان وندے جانان تُہۍ۔ واللیل مویس شان کر ہے مجگان تُہۍ۔ واللیل مویس شان کر ہے مجگان تُہۍ۔ ابن رواحس رجز گوٚو فینا رسول۔ ابن رواحس رجز گوٚو فینا رسول۔ لم تر عینی نعت خوان تس حسان تُہۍ۔ لم تر عینی نعت خوان تس حسان تُہۍ۔ ہا حسن والیا، ڈیش ونہِ گٔے دیوانہٕ تُہۍ۔ اَمہِ چانہِ حسنُک بوزُن گٔے مستانہٕ تُہۍ۔ تکلیف ژولُن، شرک کھولُن، پوٗرٕ ہووُن دیٖن۔ تکلیف ژولُن، شرک کھولُن، پوٗرٕ ہووُن دیٖن۔ توحید ہووُن، پانہٕ بووُن قرآن تُہۍ۔ توحید ہووُن، پانہٕ بووُن قرآن تُہۍ۔ ہا حسن والیا، ڈیش ونہِ گٔے دیوانہٕ تُہۍ۔ اَمہِ چانہِ حسنُک بوزُن گٔے مستانہٕ تُہۍ۔ تمام تعریف، حمد و ثنا۔ بزرگی برتری خالق کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ یہِ چھُ مُبارک یتھ بستی، یہِ چھُ مُبارک یتھ مجلس، مےٚ تہِ مُبارک یتھ فتنہٕ کِس دورس منٛز مسجد منٛز جمع گژھُن۔ اکھ گٔے نمازِ یُن، مسجد یُن نمازِ خٲطرٕ، پتہٕ نمازِ پتہٕ بِہُن شوقہٕ سان۔ أسۍ بوزو قال اللہ، قال رسول صلی اللہ علیہ وسلم۔ یہِ جماعت چھِ مُبارکس قٲبِل، خاص کر نوجوان طبقہٕ۔ یہِ چھُ یتھ مایکہِ آسان تھوڑا اٹریکشن ہِش، اوے موٗجوٗب باسیو مےٚ خۄطبس دوران۔ باقٕے چھُس بہٕ ٹھیٖک، الحمدللہ۔ اطمینان سان بِہزیو تُہۍ، کیازِ مےٚ تہِ کوٚر سفر واریاہ۔ ییٚتہِ پٮ۪ٹھ سون تام چھِ لگان 2.5 گھنٹہٕ بیٚیہِ۔ وۄنۍ چھُ اَمہِ پتہٕ دوٗر واتُن بیٚیہِ واپس گرٕ۔ لہذا کٔرِتھ مےٚ تہِ چھِ پننہِ آیہِ محنت وۄنۍ کٔرمٕژ، ہاں؟ تہٕ انشاءاللہ سٲنۍ یہِ محنت کَرِ قبوٗل پروردگار۔ صحیح بخاری کتاب الرقاق۔ خبر خۄطبس دوران ما کرٕ بہٕ کٲنٛسہِ سوال تہِ۔ لہذا کٔرِتھ روٗزِو اصل پٲٹھۍ، ہُشار روٗزِو۔ کتاب الرقاقس اندر، کتاب کۄس؟ صحیح بخاری۔ راوی چھُ بیان کران، دپان، اکہِ دۄہ کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، إن مثلي ومثل ما بعثني الله۔ میٲنۍ مثال تہٕ یہِ بہٕ ہٮ۪تھ آس، یعنی میون پیغام، میٲنۍ دعوت۔ میٲنۍ مثال چھِ تٔمِس شخصہٕ سٕنٛدۍ پٲٹھۍ، یُس گوٚو کُنہِ قومس، پتہٕ ووٚنُن قومس، یا قومِ، اے میانہِ قومہٕ، اکھ لشکر چھُ یِنہٕ وول، یُس تۄہہِ ہلاک کرِ، یُس تُہُنٛد مال لوٗٹہِ۔ قومہٕ منٛز چھِ کینٛہہ افراد، تِم چھِ مانان، دپان، آ، یِمو فرموو پوٚز، تِم چھِ یکدم پنُن مال بچاوان، پنُن عیال بچاوان تہٕ نیران۔ پتہٕ چھِ اکھ جماعت، تِم چھِ دپان، ہے، ونان چھُ اوٗرۍ، اَسہِ کیٛاہ، تِمو ترٛٲو غفلتٕچ نٮ۪نٛدٕر۔ صُبحس پتہٕ آو یہِ لشکر، أمۍ لشکرن کوٚر اتھ قومس پٮ۪ٹھ حملہٕ۔ یِم درٛامٕتۍ ٲسۍ، یِمو پنُن پان بچومُت اوس تہٕ تِم بچے، کیٛازِ تِمو اوس تٔمۍ سُنٛد مونمُت۔ یِمو نہٕ مون تہٕ تِہُنٛد مال گوٚو ہلاک، تِہنٛدۍ اولاد گٔے ہلاک۔ فرمووُکھ، یِہوٚے چھِ مثال میٲنۍ، ییٚمۍ مونُس تہٕ سُہ گوٚو کامیاب، ییٚمۍ نہٕ مونُس تہٕ سُہ گوٚو ہلاک۔ پیغمبر رحمت صلی اللہ علیہ وسلم ہٕنٛز اتباع کۭژاہ اہمیت چھِ سانہِ زندگی منٛز تھاوان۔ صحیح مسلمٕچ روایت، کتاب الصلاۃ اندر۔ وٕچھِو راوی کیٛاہ چھُ بیان کران۔ انس ابن مالک رضی اللہ تعالیٰ دپان، ییٚمہِ آیہِ ترٛوو سرِ مُبارک بۄن کُن نبی رحمت صلی اللہ علیہ وسلم، یِم ٲسۍ آثار آسان وحی ہٕنٛدۍ، یعنی جبریل چھُ آمُت۔ دپان، امہِ پتہٕ تُلُکھ ترٛوو بیٚیہِ سرِ مُبارک، مگر مسکراہٹ کٔر جناب محمد رسول اللہ۔ فرمووُکھ صحابہ، تۄہہِ چھا پتہ جبریل کیُتھ سورہ مبارک ہٮ۪تھ آو وٕنکٮ۪ن؟ کُس آو سورہ مبارک؟ إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر۔ حوض کوثرٕچ بشارت دِژ رب ذوالجلال۔ صحابہ، تۄہہِ چھا پتہ حوض کوثر چھُ کیٛاہ؟ اَسہِ کتہِ حض چھِ پتہ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموو صحابہ، حوض کوثر حض چھُ اکھ نہر، جنتٕچ نہر دِژمٕژ رب العالمینن۔ پرٛٮ۪تھ کٲنٛسہِ نبیَس دیُت حوض پروردگارن، مگر اکھ عظیٖم حوض دیُت رب العالمینن سٲنِس پیغمبرس، یتھ پیوٚو ناو حوض کوثر۔ مولوی انور رحمت اللہ علیہ بیان کران، دپان ٲسۍ، حوض کوثر مالکن کوٚرنکھ عطا، حوض کوثر مالکن کوٚرنکھ عطا، پیروَن تتہِ تریش چاون نا نبی صلی اللہ علیہ۔ حوض کوثر پتہٕ کیٛاہ؟ ییٚلہِ دِیَکھ اذنِ شفاعت پروردگار۔ وٕچھ کیٛاہ لیکھان یہِ ولی، یہِ بُزرگ، رحمتٕچ بٲرِش ٲسِن أمِس صاحبس پٮ۪ٹھ۔ دَپان، ییٚلہِ دِیَکھ اذنِ شفاعت پروردگار، ییٚلہِ رۄب وَنٮ۪س تُل حظ، کر حظ سُفٲرِش کٔمِس چھے کرٕنۍ؟ ییٚلہِ دِیَکھ اذنِ شفاعت پروردگار، انورس تیٚلہِ یاد پاوَن نا نبی صلی اللہ علیہ۔ صحابہ، تۄہہِ چھا پتہ حوضِ کوثرس منٛز کۭتیاہ بانہٕ؟ یہِ چھُس بہٕ یِہوٚے حدیث مُبارک تۄہہِ وٕنکٮ۪ن ییٚتٮ۪ن پیش کران۔ کۭتیاہ حظ؟ دوٚپُکھ، ییٖتیاہ آسمانس پٮ۪ٹھ تارک، ییٖتیاہ بانہٕ چھِ حوضِ کوثرس منٛز۔ یِم بانہٕ کیٛاہ؟ اَتہِ کیٛاہ کرن یِمن بانن؟ یعنی یِمن بانن منٛز چاہے پننِس اُمتس ترٛیش محمد رسول اللہ۔ آسمان کٮ۪ن تارکن برابر چھِ یِم بانہٕ۔ فرموو، صحابہ چھِ اکھ بدنصیب جماعتھا، یِمن امہِ کوثر نِش محروم تھٲوۍ پروردگار۔ بہٕ ونس، اے میانہِ رۄبا، یِم چھِنا میٲنۍ اُمتی؟ رۄبا، یِم چھِنا مومن؟ رۄبا، یِم چھِنا مُسلمان؟ رۄبا، یِم چھِنا میٲنۍ اُمتی؟ آ، اے نبی صلی اللہ علیہ وسلم، یِمے چٲنی اُمتی، مگر تۄہہِ نہ حظ پتہ ژےٚ پتہٕ کم نٔے نٔے طریٖقہٕ اپنٲے یِمو یا رسول اللہ۔ نبی صٲبو صلی اللہ علیہ وسلم ہو چھُ اَسہِ اکھ نقشہٕ دیُتمُت مُسلمانو، یُس اَمہِ نقشہٕ نٮ۪بر درٛاو، گۄڈٕنِچ بدقسمتی تٕہٕنٛز یی، حوضِ کوثر نِش تھٲیَس محروم پروردگار۔ یہِ نقشہٕ پرزناوُن کوتاہ ضروٗری چھُ سانہِ خٲطرٕ، سانہِ زندگی خٲطرٕ۔ جمعہ دۄہ یُتھُے تُہۍ مسجد اژان چھِو، گۄڈٕنِچ کٲم کیٛاہ چھِ أسۍ کران؟ مسجد منٛز اندر أژِتھ، شاباش، زور پہن، أسۍ کیٛاہ؟ بہٕ تۄہہِ بوے پنُن۔ أسۍ چھِنہ نٮ۪مازِ زٕ رکعت أسۍ پران، پران چھِنہ؟ مروان اوس حُکمران۔ کُس؟ مروان۔ جامع ترمذی یِچ روایت۔ مروانن اوس حُکم کوٚرمُت، ہے، یُتھُے بادشاہ آسہِ خۄطبہٕ دِوان، یُس اندر اژِ، سُہ آسہِ ڈایریکٹ میون خۄطبہٕ بوزان۔ اگر نٮ۪ماز لٲجِو، یہِ گٔے میٲنِس شانس خلاف۔ نٮ۪ماز ٲسِو نہٕ پران۔ یہِ چھُ سُنت، نٮ۪مازِ زٕ رکعت، عظیٖم سُنت۔ جامع ترمذی یَس منٛز۔ مروان چھُ خۄطبہٕ دِوان۔ مسجد منٛز ژاو عظیٖم صحابی حضرت ابو سعید خدری رضی اللہ تعالیٰ۔ یہِ چھُ نبی سُنٛد سُہ بہادُر صحابہٕ صٲب، یہِ کیٛاہ مانہِ مروان سُنٛد حُکُم؟ وۄنۍ حُکُم آسہِ تَتھ قٲبِل، ماننَس قٲبِل، یہِ کیٛاہ چھُ ماننَس قٲبِل؟ یہِ چھُ دَپان، ہے، مےٚ نِش مہ ٲسِو نٮ۪مازٕے پَران، سُنت ترٛٲیِو أتھی۔ ابو سعید خدری رضی اللہ تعالیٰ عنہ ژاو اندر، أمۍ لٲج نٮ۪ماز۔ مروان سٕنٛدۍ کارَن درٛاے۔ یِمو لوگ چوب دِنۍ۔ یِم آیہِ وۄنۍ کِتھ پٲٹھۍ حملس؟ کٔمِس؟ حضرت ابو سعید خدری رضی اللہ تعالیٰ۔ مگر ییٚلہِ پیوٚو نٮ۪ماز پرٕنۍ، چھِ أمۍ پٔر نٮ۪ماز۔ جمعہ مۄکلیو، نٮ۪بر درٛاے مُسلمان۔ نٮ۪برٕ کَنۍ سمکھے مُسلمان ابو سعید خدری رضی اللہ تعالیٰ۔ اے نبی سٕنٛدِ صحابہٕ، اَسہِ وَن تہٕ، ژےٚ یِمو جانہِ مُبارکس واتنایو یہِ نۄقصان، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ دوٚپُن، ہتا یہِ کُس گوٚو؟ أہنٛدِ کھۄتہٕ بہتر اِنسان، أہنٛدِ کھۄتہٕ بہتر ذاتِ مُبارک چھِ مےٚ وٕچھمٕژ۔ ممبرس پٮ۪ٹھ خۄطبہٕ دِوان، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄہا بنیو ییٚلہِ خۄطبہٕ ٲسۍ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، ژاو اکھ صحابی یُس زمیٖندٲری کٔرِتھ آمُت اوس۔ یہِ بیوٗٹھ خۄطبہٕ بوزِ نبی رحمت صلی اللہ علیہ وسلم۔ أمِس کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ ساتھی، ژےٚ پٔرتھا نٮ۪ماز زٕ رکٲژ؟ دوٚپُن، نہ حظ، مےٚ پٔر نہٕ نٮ۪ماز یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، گژھ گۄڈٕ پَر نٮ۪ماز زٕ رکٲژ، اَتے دِیہِ خۄطبہٕ بوزنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر آز مےٚ یہِ سُنت اپناوان اپناوان ہلاک تہِ کرہان، یہِ کُس ونان؟ ابو سعید خدری رضی اللہ تعالیٰ۔ اگر مےٚ محشر گژھِ ہا برپا، رب کرِ ہا مےٚ سوال، اے ابو سعید خدری، ژےٚ کیٛاہ کوٚرمُت؟ بہٕ دَپس، میانہِ ربا، چٲنِس پیغمبر سُنٛد سُنت زِندٕ کران کران دیُت مےٚ جانہِ مُبارک۔ چٲنِس نبی سُنٛد سُنت زِندٕ کران کران دیُتُم جانہِ مُبارک۔ ربا، وۄنۍ گژھِ ہا ناراض ہے میانہِ مولا۔ سٲنۍ سلف کۭتیاہ ٲسۍ یِمن سُنتن پٮ۪ٹھ عمل پیرا، تِم کۭتیاہ تاکید ٲسۍ اتھ پٮ۪ٹھ کران۔ پتہٕ ونان تتہِ، ہے، بہٕ وٕچھِ مول کیٛاہ وَنہِ، بہٕ وٕچھِ مولوی صٲب کیٛاہ وَنہِ، بہٕ وٕچھِ امام صٲب کیٛاہ وَنہِ۔ نہ، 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 نہ۔ تتہِ چھُ عطا ابن ابی رباح، پٔرِو رحمت اللہ، ناو کیٛاہ؟ عطا ابن ابی رباح رحمت اللہ، یُس قاضی کیٛاہ اوس؟ کیٛاہ اوس؟ محدث۔ کیٛاہ اوس؟ فقیہ۔ کیٛاہ اوس؟ وقتُک عالمِ دین۔ سوال کرن وٲلۍ کوٚر سوال۔ یہِ عالمِ دین چھُ جواب دِوان، لا ادری، مےٚ نہٕ معلومٕے۔ کیٛاہ وَنان؟ مےٚ چھُ جوابس، اتھ سوالس جوابٕے پتہ۔ اگر جمعہ دۄہ مولوی صٲبن مۄکلو خطبہٕ دِتھ، خطبہٕ پتہٕ گژھن نفر زٕ کھڑا یا نفر کانٛہہ کھڑا، دَپٮ۪س، مولوی صٲب، مےٚ حظ چھُ سوال۔ وۄنۍ زَن دوٚپ مولوی صٲبن، مےٚ چھُنہٕ اتھ جوابٕے پتہ۔ مارو نا؟ أسۍ کیٛاہ وَنو؟ لگہِ نہٕ مولوی۔ یہِ چھُ مولوی صٲبٕنۍ بہادری، اگر سُہ وَنہِ لا ادری، مےٚ چھُنہٕ معلوم۔ یہِ چھُ عطا ابن ابی رباح رحمت اللہ علیہ، یُس کٲشِر پٲٹھۍ اسلٲمی حکوٗمتس منٛز جج روٗدمُت، شریعتُک علم زانان، شرعُک علم زانان، جج روٗدمُت، قاضی، محدث، فقیہ، دَپان، لا ادری، مےٚ نہٕ معلومٕے۔ یِہوٚے سوال کرن وول چھُ سوال کران۔ دَپان، ٹھیٖک حظ چھُ، اگر نہٕ ژےٚ سوالس چھےٚ جواب پتہ، چٲنۍ عقل کیٛاہ وَنان؟ کیٛاہ چھُس وَنان؟ چٲنۍ عقل کیٛاہ وَنان؟ راے دِ پنٕنۍ۔ جواب دِوان واپس عطا ابن ابی رباح رحمت اللہ علیہ، دَپان، مےٚ چھُ حیا گژھان، مےٚ چھُ شرم گژھان ربس نِش، روے زٔمیٖنس پٮ۪ٹھ یا میٲنۍ راے دیٖن بناونہٕ؟ یہِ چھُنہٕ رایَن ہُنٛد دور، یہِ چھُنہٕ مشورُک دور، یہِ چھُنہٕ مولوی صٲبنہِ مشورُک دور، یہِ چھُ دور قال اللہ قال رسول صلی اللہ علیہ وسلم۔ تی کران رب بیان۔ من یطع الرسول فقد اطاع اللہ۔ ییٚمۍ اطاعت کٔر رسول رحمتس صلی اللہ علیہ وسلم، تٔمی کٔر اطاعت ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ پتہٕ کوٚر یہِ حدیث مبارکس منٛز بیان محمد رسول اللہ صلی اللہ علیہ وسلم، من اطاعنی فقد اطاع اللہ۔ ییٚمۍ میٲنۍ کٔرنو اطاعت، تٔمۍ کٔر اطاعت ذات ذوالجلال حضرت اللہ۔ ومن یعصنی فقد عصى اللہ۔ ییٚمۍ میٲنۍ کٔر نافرمٲنی، تٔمی کٔر نافرمٲنی ذات ذوالجلال حضرت اللہ۔ محمد کا فرماں ہے فرماں خدا کا۔ یہِ نبی صٲب چھُ پانہٕ بیان کران، تہِ کوٚرُکھ نہٕ پانے بیان کینٛہہ، پننہِ عقلہِ بیان کینٛہہ۔ تیٚلے چھُ زبانہِ مُبارکہٕ ونان، ییٚلہِ تِمن وحی چھُ سوزان ذاتِ پاکہِ حضرتِ اللہ جل شانہ، تی شٲعر ونان پننِس یتھ کلامس منٛز، وَن محمد کا فرماں ہے فرماں خدا کا، یہ فرما رہا ہے خدائے محمد، یہ فرما رہا ہے خدائے محمد، صدائے محمد پہ لبیک کہہ دو، صدائے محمد پہ لبیک کہہ دو، صدائے خدا ہے صدائے محمد صلی اللہ علیہ وسلم۔ حجر اسودس وٕچھِتھ ونان فاروق اعظم رضی اللہ تعالیٰ عنہ، انی لا اعلم انک حجر۔ اے حجر اسود، مےٚ چھِ پتہ ژٕ کٕنۍ، لا تضر ولا تنفع، نہ چھِ نفع دِوان، نہ چھِ نۄقصان دِوان۔ بہٕ چھُسے اَوٕ موٗجوٗب وۄزُے دِوان۔ رأیت رسول اللہ صلی اللہ علیہ وسلم۔ نتہٕ چھا مُسلمان کنہِ نٮ۪من وول؟ نہ، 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 بہٕ چھُسے اَوٕ موٗجوٗب بوسہٕ دِوان، رأیت رسول اللہ، مےٚ چھُ وُچھمُت یہِ عمل کران محمد عربی۔ یُتھُے حٲج خانہ کعبہٕ کِس صحنس منٛز چھُ واتان، حرمِ پاکس منٛز چھُ واتان، سُنت چھُ آز، حٲج صٲبا یُتھُے گۄڈٕنِکۍ ترٛےٚ چکر کر، گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن ٲسۍ زِ ژھٔٹۍ ژھٔٹۍ قدم تُلان تہٕ بیٚیہِ ٲسۍ زِ تیز پہمتھ پکان۔ کیازِ؟ اتھ عملہِ چھِ ونان رمل۔ کیٛاہ چھِ ونان؟ اللہ تعالیٰ واتنٲینو سارنٕے، پتہٕ دِنو توفیق اتھ سُنتس پٮ۪ٹھ عمل پیرا گژھنس۔ اتھ ونان رمل۔ یہِ رمل ٲس تمہِ ساتہٕ کر؟ ییٚمہِ ساتہٕ صحابہٕ صٲبو کوٚر عمرہ، ییٚمہِ ساتہٕ صحابہٕ صٲب آیے حج کرنہِ، تُہۍ خانہ کعبہٕ کِس صحنس منٛز وٲتۍ، مُشرِک ٲسۍ پامہٕ دِوان، دوٚپُکھ، یِم آیہِ تپہٕ لد شہرٕ پٮ۪ٹھ، یِم آیہِ بیمار لد شہرٕ پٮ۪ٹھ، یِم چھِ بیمار، نعوذ باللہ۔ صحابہٕ صٲبن کوٚر حُکم نبی صٲبو صلی اللہ علیہ وسلم، صحابہ، یُتھُے گۄڈٕنیُک ترٛےٚ چکر کٔرِو، تھوڑا پٔکۍزیو تیز تیز۔ یِمن مُشرِکن گوٚژھ باسُن مُسلمان چھِ ہیلدی، یِم چھِ سٹرانگ۔ تی ونان وۄنۍ آز فاروق اعظم رضی اللہ تعالیٰ عنہ، وۄنۍ 5 ؤری گٔژھِتھ، 10 ؤری گٔژھِتھ، دپان آز ٲس نہٕ رمل کرنٕچ ضروٗرت، وۄنۍ کرو أسۍ اَوٕ موٗجوٗب، کیازِ عمل کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ چھُے مسواک کرُن خراب۔ آز چھا یہِ وِڑِ مسواک کانٛہہ کران؟ کھسان چھُوا وِڑٮ۪ن آز مسواک والنہٕ؟ فرمووُکھ، اگر نہٕ میٲنِس اُمتس گوٚب گژھِ ہا، بہٕ دِمہٕ ہا حُکم۔ کیٛاہ؟ پرٛٮ۪تھ نٮ۪مازِ ہا ٲسۍزیو وضوٗ کران، پرٛٮ۪تھ وضوٗوَس سۭتۍ ٲسۍزیو مسواک کران۔ ژٕ وٕچھ مسواک کوٗتاہ امپارٹنٹ۔ وٕچھ صحابہٕ صٲب أمِس اتباع، وٕچھ کیٛاہ؟ مسجد منٛز ژاے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو داؤد کتاب الادب، یُتھُے مسجد منٛز ژاے، صحابہٕ صٲب ٲسۍ نا ادب کران۔ یُتھُے تِم اندر ژاے، یُتھُے ممبرس پٮ۪ٹھ کھٔتۍ رسول کریم صلی اللہ علیہ وسلم، تِمو کوٚر بیان، اجلسوا۔ کیٛاہ فرموو؟ بِہِو پتھر۔ اَمہِ مطلب کیٛاہ گوٚو؟ بِہِو پتھر، تِم بِہِو پتھر۔ راوی چھُ بیان کران، نیٚبرۍ کِنۍ اوس مسجد، نیٚبرۍ کِنۍ پکان حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ تٔمۍ بوٗز نیٚبرٕ کنی، أنٛدرٕ کنہِ کوٚرُکھ بیان، بِہِو پتھر۔ دَپان سُہ اوس روٗدمُت اَمہِ ساتہٕ دروازس پٮ۪ٹھ، سُہ ژاوٕے اندر، فجلس علی باب المسجد، دروازس پٮ۪ٹھ بیوٗٹھ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ بارہمولہ کہِ مُسلمان، چٲنۍ تہِ میٲنۍ اطاعت کتہِ؟ پنہٕ معاشرٕ گوٚو تباہ۔ معاشرٕ چھُ گوٚمُت تباہ، چھُنا گوٚمُت؟ معاشرٕ چھُ گوٚمُت تباہ۔ دَپان چھُ یِہوٚے انس ابن مالک رضی اللہ تعالیٰ عنہ، لۄکُٹ بچہٕ اوسُس، ییٚلہِ وۄنۍ شراب اوس حرام گژھنٕے، أسۍ ٲسۍ ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس منٛز، شرابٕچ محفل چھِ لٔگِتھ، نیٚبرۍ کِنۍ چھُ ناد دِنہٕ وول ناد دِوان، اے شراب چٮ۪نہٕ والیو، وُنۍ بوزنو پیغام نبی رحمتن صلی اللہ علیہ وسلم، شراب گوٚو وۄنۍ حرام۔ شراب گوٚو وۄنۍ۔ پتہٕ چھُ بیان کران، دپان یُتھُے اَسہِ کَنن گوٚو حرام، ییٚمہِ گِلاسَس منٛز پھُرمُت اوس، یہِ سوٗنٛچُن وۄنۍ کیٛاہ گژھِ ییٚمہِ گِلاسہٕ، تٔمۍ ژھُن گِلاسٕے دٲرِتھ۔ ییٚمہِ ٲسَس منٛز پھُرمُت اوس، یہِ دوٚپُن وَلہٕ یہِ ہن نٮ۪نٛگلاوو وۄنۍ، نہ، تٔمۍ ژھُن ٲسہٕ منٛزُک دٲرِتھ۔ ییٚمہِ اَمے ساتہٕ یٔڑ منٛز اوس ووٚنمُت، یہِ اوٚنٛگُج ترٛٲوٕن ہیٚرِ وٲلِس منٛز تہٕ واپس کھولُن۔ اور پتہٕ چھُ راوی بیان کران، مدینس منٛز ژھُن لُکو تیوٗتاہ شراب دٲرِتھ، تیوٗتاہ شراب دٲرِتھ، تتہِ اوس شرابُک اکھ سہلاب۔ وۄنۍ ییٚلہِ أسۍ لُکن، جوانن یہِ واز چھِ پران، یِم نَے مانانٕے۔ کیٛاہ فرموو؟ شرابیا، اگر نہٕ توبہٕ کوٚرُکھ، یِتھے کٔنۍ گُزریووُکھ، یِتھے کٔنۍ گُزریووُکھ، جنت نہ دِیی پروردگار۔ نہ چھُس بہٕ گرے دٔلیٖل وَنان، یہِ چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ اَکہِ لَٹہِ چیوٚو شراب، 40 دۄہَن چھُس ناراض پروردگار، 40 دۄہَن ہٕنٛز نٮ۪ماز ضایع، 40 دۄہَن کٔرۍتَن پَتہٕ خبر کوتاہ صیام کٔرۍتَن، کیٛاہ کٔرۍتَن، راتَس تہجد پٔرۍتَن، قرآن یوت پٔرۍتَن، ساس ساس تہجد پٔرۍتَن، ضایع۔ ڈرگ کرن وول کوٚت گژھِ؟ ڈرگ کرن وول کوٚت گژھِ؟ نشہٕ کرن وول کوٚت گژھِ؟ طینۃ الخبال چھُو بوٗزمُت؟ بوٗزمُت چھُو نا؟ کیٛاہ فرموو رسول رحمت صلی اللہ علیہ وسلم؟ کیٛاہ فرموو؟ دوٚپُکھ، طینۃ الخبال۔ صحابہ کرام ونان، طینۃ الخبال کیٛاہ چھُ؟ تِم چھِ جہنمس منٛز آسان، جہنمی دزان۔ تِمن آسہِ سُہ رس وسان۔ اے نشہٕ کرن والیا، یِہوٚے رس ترٛایی ٲسس منٛز پروردگار، یِہوٚے چھُ ترٛیش۔ دَپہِ ہا ترٛیش، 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 مگر طینۃ الخبال چایَکھ پروردگار۔ ذمہ دٲری ٲس زِٹھٮ۪ن، ذمہ دٲری ٲس مٲلِس ماجہِ، ذمہ دٲری ٲس اُستادن۔ اَسہِ کَریو بچہِ، اَسہِ دَپیو یہِ سوزون سکوٗل، یہِ سوزون کالیج، یہِ سوزون یونیورسٹی، یہِ بَنہِ تورٕ اِنسان، یہِ ہیٚچھِ ادب۔ ییٚلہِ تورٕ درٛاو، الا ماشاء اللہ، سٲری نہٕ کینٛہہ، یہِ بَنیو ولاگر۔ أمۍ سُنٛد مٲلۍ سُنٛد فیٖسٕے ضایع کٔرِتھ، ہتا بَناو پَنُن کیریَر۔ ہتا چون مول موج أمۍ سۭتۍ ژےٚ پٮ۪ٹھ ایکسپیکٹیشنز، یہِ دَپان میون گوٚبُر، یہِ چھُ ٹٮ۪نتھُک بَچہِ، یہِ چھُنہٕ بَچہِ گژھان سکوٗل، یہِ چھُ ڈاکٹر گژھان، ژٕ چھَس ولاگر بَنیومُت۔ سِکِستھ کلاسُک بَچہِ چھُ سِگریٹ چٮ۪وان۔ یہِ کُس کَرِ؟ اَتھ کُس کَرِ علاج؟ یہِ چھُ مٲلِس ماجہِ وٕنکٮ۪ن اَہم ذِمہٕ دٲری بَنان۔ سرینگرس منٛز چھُ پرے پوٗر، پرے پوٗر چھُ بوٗزمُت ناو؟ ہے، تَتہِ حظ چھِ صرف بچہِ، صرف پران، پران، رۄب دِیِن نجات، صرف پران۔ لچھِ بوٚد رۄپیہِ چھُ اکھ مول موج خرچاوان أمِس بچہٕ سٕنٛدِس کیریَرس پٮ۪ٹھ۔ کُنہِ ساتہٕ ہٲوۍزٮ۪س وَتھ درس گاہَس کُن، کُنہِ ساتہٕ۔ بہٕ زانن سُہ تہِ بچہِ، سُہ تہِ لڑکہٕ، ییٚمِس اَکہِ دۄہ مٲلۍ بٔرۍ 1,20,000 رۄپیہِ۔ مےٚ ووٚنُن، مےٚ بٔرۍ أمِس 1,20,000 رۄپیہِ۔ تُہُنٛد یہِ نیٚچوٗ وُچھ مےٚ اَکہِ دۄہ، تٔمِس اوس ژھیوٚنمُت قرآن اَتھس کٮ۪تھ، ژھیوٚنمُت قرآن اوسُس۔ ابو داؤد کتاب اللباسس منٛز اَکہِ دۄہ کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، نعم الرجل خريم العصر لولا طول جمعته وإسبال إزاره۔ أکِس صاحب صٲبن کتھا کٔر، ہے، رُت انسان چھُ حضرت خریم العصری، پٔرِو رضی اللہ تعالیٰ، مگر أمِس منٛز چھِ زٕ بُرٲیی۔ نمبر اکھ، یہِ چھُ مس زیادٕ زیٹھراوان، بیٚیہِ چھُ یزار گۄڈٕ بۄن تراوان۔ یہِ چھُنہٕ اَسہِ باسان گۄڈَے، یہِ یزار گۄڈٕ بۄن تراوان۔ ما چھُ باسان؟ چھُ اَسہِ باسان نارمل۔ ہے، خریم عصری چھُ رُت انسان، صرف کیٛاہ چھَس غلطی؟ یہِ چھُ مس زیادٕ زیٹھراوان، بیٚیہِ یزار چھُ گۄڈٕ بۄن تراوان۔ أمِس ووٚن صاحب صٲبن، تہٕ اَکہِ دۄہ آز کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم، چون ذِکر ہا آز مجلس منٛز۔ یہِ گوٚو خۄش۔ تَتہِ کیٛاہ فرموو؟ تَتہِ فرموو، ژےٚ چھُے نوٚم زٕ عیب۔ راوی چھُ بیان کران یِہوٚے خریم العصری رضی اللہ تعالیٰ عنہ گرٕ ووت، کینچی أنِتھ، پنُن یزار تہِ ژوٚٹُن، پنُن مس تہِ ژھُنُن کٲسِتھ۔ أسۍ چھِ تھٔکۍ جوانن ونان ونان، ہے نبی صٲبن کوٚر بیان کیٛاہ؟ ثلاثة لا يكلمهم الله يوم القيامة۔ ترٛٮ۪ن شخصن سۭتۍ کرِ نہٕ روزِ محشرس منٛز کلامٕے پروردگار، ولا يزكيهم ولا ينظر إليهم، نہ کرِ أمِس کُن نظرِ کرمٕے پروردگار، نہ کرٮ۪س مغفرتٕے پروردگار، ولهم عذاب أليم، بوٚڑ عذاب کرِ پروردگار۔ یِمن کۄس غلطی؟ گۄڈٕنیُک شخص یُس پنُن یزار اوس گۄڈٕ بۄن تراوان۔ پینٹ لاگُن چھُنہٕ گۄناہ، یاد تھٲیزیو، أسۍ تہِ چھِ لاگان، بہٕ تہِ چھُس لاگان۔ پینٹ لاگُن چھُنہٕ گۄناہ۔ ہے، پینٹس کیٛازِ چھُکھ ژٕ بنیان لاگان؟ روکھس نِش کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ بے ستر کران پنُن پان؟ نہ روٗدُے پانس وۄزُل، نہ تھوٚد بیٚیِس۔ لا يكلمهم الله يوم القيامة، مطلب، أمۍ سٕنٛدِ کھۄتہٕ بد نصیٖب کُس آسہِ، ییٚمِس رۄب دَپہِ، ہے، ترٛٲوِو کُن، بہٕ کرٕ نہٕ أمِس سۭتۍ کلامٕے۔ اے بندا، ییٚمۍ رۄبن چٲنۍ تخلیٖق کٔر، سُے وَنہِ، دَپہِ، بہٕ کرٕ نہٕ أمِس سۭتۍ کلامٕے۔ مےٚ چھُنہٕ أمِس کُن وٕچھنُے۔ بہٕ کرس نہٕ مغفرتٕے، کٔرِوُس بوٚڑ عذاب۔ دٔلیٖل کیٛاہ؟ یہِ اوسمُت پنُن یزار کھۄڈٕ بۄن ترٛاوان۔ صاحب صٲب ٲسۍ اطاعت گُزار۔ صاحب صٲبن اوس کردار۔ باقین پیغمبرن تہِ ٲسۍ ساتھی۔ یاد تھٲیزیو، باقین پیغمبرن تہِ ٲسۍ ساتھی۔ باقین پیغمبرن تہِ ٲسۍ وزرا۔ مگر تِہنٛز وفادٲری تہٕ سٲنِس پیغمبر سٕنٛدٮ۪ن ساتھٮ۪ن ہٕنٛز وفادٲری، اتھ چھُنہٕ میچی۔ ییٚلہِ أسۍ پرو حضرت موسیٰ علیہ الصلوۃ والسلام، أمِس ٲسۍ ساتھی، نہ حض موسیٰ صٲب، اَسہِ گوٚژھ یہِ آسُن۔ موسیٰ صٲب اوس دُعا کران تہٕ سوزان اوسُکھ پروردگار۔ یی چھا؟ نہ حض، أسۍ کتہِ وۄنۍ گوٚو گنڈٕ، ٹماٹر وغیرہ، یہِ کتہِ وۄپداوو؟ من و سلویٰ چھُ سوزان پروردگار۔ خاص اوٚبُر اوس یِہنٛدِ خٲطرٕ، سُہ اوٚبُر اوس یِمن سَے کران۔ نہ حض، وۄنۍ کتھ یِمن دٔریاوس پٮ۪ٹھ کۄلہِ پٮ۪ٹھ گژھُن، آرس منٛز گژھُن آب اننہِ؟ نہ حض، اے موسیٰ علیہ الصلوۃ والسلام، پننہِ امہِ عصا سۭتۍ دِ حض اتھ کنہِ ٹاس، کنہِ دِتُکھ ٹاس تہٕ 12 ناگ سوٗزُکھ پروردگار۔ نعمتن پٮ۪ٹھ نعمت اتھ قومس سوزان پروردگار۔ مگر ییٚلہِ موسیٰ صٲبن پننٮ۪ن ساتھین ووٚن، اے میانیو ساتھیو، پٔکِو، أسۍ گژھو تتھ زٔمیٖنس منٛز دٲخل، أسۍ اژو تتھ زٔمیٖنس منٛز یۄس سانہِ خٲطرٕ لیٚچھمٕژ پروردگارن، یعنی ارضِ مقدس، مسجد اقصی سرزمین۔ تِمو پننیو ساتھیو ووٚن حضرت موسیٰ علیہ الصلوۃ والسلامس، بوز اے موسیٰ، نیر سا، نیر سا، اذهب، فاذهب أنت، نیر سا ژٕ بیٚیہِ، وربك، بیٚیہِ چون رب، أسۍ چھے نہٕ پتہ یہِ کیٛاہ وَنہِ۔ ژٕ زانان تہٕ بیٚیہِ چون رب زانان۔ اَسہِ نہٕ پتہ، مگر بیٚیہِ طرفہٕ ساتھی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو زندگی منٛز صرف سختی سختی وٕچھ، یِمو زندگی منٛز صرف غربت وٕچھ، یِم پننہِ مالٕچ تہِ قربٲنی دِوان، یِم پننٮ۪ن جانن ہٕنٛز قربٲنی دِوان، یِم پنٕنۍ عیال أتنَسٕے ترٛاوان، یِمنٕے چھُ بدرٕ کِس موقعس پٮ۪ٹھ جمع کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانیو صحابو، مےٚ ؤنِو تُہُنٛد کیٛاہ مشورہ؟ صحابن مشورٕ پرٛژھان۔ لیڈرشپ کوالٹی حض، لیڈر کیٛاہ چھُ کران؟ یہِ چھُنہٕ پانے ڈیسیجن نِوان، یِمن یہِ لیڈ کران، یہِ چھُ تِمن مشورٕ پرٛژھان۔ مشورٕ پرٛژھان لیڈر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ سعد بن عبادہ رضی اللہ تعالیٰ عنہ دوٚپُن، یا لا نريد یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ چھِو اَسہِ انصارن مشورٕ پرٛژھان، بوٗزِو سون مشورہ، بوٗزِو سون جوابا۔ اگر ؤنِو سمندرس منٛز چھُ گُرۍ دورناوٕنۍ، أسۍ حض وسو سمندرس تہِ یا رسول اللہ صلی اللہ علیہ۔ مقداد بن اسود ووٚتھ رضی اللہ تعالیٰ۔ دوٚپُن، أسۍ حض چھِنہٕ موسیٰ صٲبنہِ قومہٕ سٕنٛدۍ پٲٹھۍ، یِمو موسیٰ ہس ووٚن، گژھ ژٕ تہٕ بیٚیہِ چون رب چھُ زانان، ژٕ کر حض حُکُم، دٔچھِنۍ ہا، کھووُرۍ ہا، برٛونٛٹھ کِنۍ ہا، پٔتۍ کِنۍ ہا، أسۍ حض دِمو پنٕنۍ زُو یا رسول اللہ۔ خندق کِس موقعس پٮ۪ٹھ گٔے اشعار صحابو، صحیح بخاریَس اندر، کتاب المغازی یَس، ییٚمہِ ساتہٕ خندق ٲسۍ کھنان، تِم کھۄڈ ٲسۍ کھنان، پتہٕ ٲسۍ صحابہٕ اعلان کران، پتہٕ ٲسۍ صحابہٕ تھدِ تھدِ ونان، کیٛاہ؟ نحن الذين بايعوا محمدا۔ اَسہِ چھِ بیعت کٔرمٕژ رسول رحمتس صلی اللہ علیہ وسلم، على الإسلام ما بقينا أبدا۔ ییٖتِس کالس سانٮ۪ن جسمن پٮ۪ٹھ جان، أسۍ روزو اسلام خٲطرٕ دفاع کران۔ یِہنٛدۍ کلام بوٗزِتھ واپس اشعار کران محمد عربی صلی اللہ علیہ وسلم، اللهم لا عيش إلا عيش الآخرة۔ آخرتٕچ زندگی چھِ دُنیہٕچ زندگی کھۄتہٕ بہتر، آخرتٕکۍ عیش چھِ دُنیہٕکیو عیشو کھۄتہٕ بہتر۔ فاغفر للأنصار والمهاجرة۔ ربا، مغفرت کٔرزِ مہاجرن، مغفرت کٔرزِ انصارن۔ صحابہ ٲسۍ اطاعت گزار، أن يقولوا سمعنا وأطعنا۔ تِم ٲسۍ بوزان تہٕ پتہٕ ٲسۍ تتھ پٮ۪ٹھ اطاعت کران۔ آیت گٔے نازل، يا أيها الذين آمنوا لا ترفعوا أصواتكم فوق صوت النبي۔ اے مومنو، پنٕنۍ آواز ٲسۍزیو نہٕ نبی علیہ الصلوۃ والسلام سٕنٛدِ آوازِ مبارکہٕ کھۄتہٕ ہیوٚر کران۔ اگر کٔروٕ تہٕ عملہٕ کٔرِوٕ ضایع پروردگار۔ صلح حدیبیہ گوٚو۔ شاباش، کیٛاہ گوٚو؟ زورٕ پہمتھ ؤنِو۔ صلح حدیبیہ۔ 6 ہجری منٛز ووٚن مُسلمانو، دوٚپُکھ، أسۍ گژھو حج یا عمرہ کرنہٕ خٲطرٕ۔ یہِ اوس خواب وُچھمُت نبی صٲبو صلی اللہ علیہ وسلم، ییٚلہِ أسۍ ژایہِ خانہ کعبس۔ صحابہ وَلا، أسۍ ہا نیرو۔ 1400 صحابہ چھِ نیران۔ کٔژ؟ 1400 صحابہ۔ گۄڈٕ سوٗزُکھ مکہ المکرمہ حضرت عثمان غنی رضی اللہ تعالیٰ، کر ژٕ تِمن سۭتۍ کتھ باتھ۔ وٕچھِو کیٛاہ چھِ اطاعت، وٕچھِو کیٛاہ چھِ وفادٲری۔ یُتھُے مکہ ژاو حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، وٕچھ مُشرِک کیٛاہ وَنان، وٕچھِو مُشرِک کیٛاہ وَنان، وٕچھِو، تصور کٔرِو، نزدیٖک چھِ أسۍ خانہ کعبس، نزدیٖک خانہ کعبس، أنٛدرٕے یوت چھُ اَژُن، باب السلامس نِش چھُ، أنٛدرٕے یوت چھُ اَژُن۔ کُس یژھِ نہٕ، نہ حظ بہٕ کرٕ ہا وٕنکٮ۪ن طواف؟ کُس یژھِ نہٕ، دَس بہٕ چَمہٕ ہا وٕنکٮ۪ن آبِ زمزم؟ کُس یژھِ نہٕ، دَس بہٕ پَرٕ ہا تَس نٮ۪مازِ زٕ رکٲژ؟ یِہوٚے عثمان غنی رضی اللہ تعالیٰ عنہ۔ مُشرِک ٲسۍ أمِس عزت کران، مُشرِک ٲسۍ أمِس تعظیٖم کران۔ وٕچھ مُشرِک کیٛاہ چھِس وَنان؟ دوٚپُس، اے عثمان، إن شئت أن تطوف بالبيت فطف۔ ہے عثمان، وۄنۍ چھُکھ آمتُے، اگر یژھان چھُکھ وٕنکٮ۪ن طوافِ کعبہ کرُن تہٕ کر۔ صلح حدیبیہس پٮ۪ٹھ چھُ پرٛاران محمد رسول اللہ۔ عثمان غنی کتہِ؟ خانہ کعبس نزدیٖک۔ کیٛاہ چھُس وَنان یہِ مُشرِک؟ ہے، وۄنۍ چھُکھ آمتُے، اگر یژھان چھُکھ طواف کرُن تہٕ کر۔ جواب دِوان یِہوٚے عثمان غنی رضی اللہ تعالیٰ عنہ۔ دَپان چھُس، اے لوٗکو، اے مےٚ یُکُن دعوت دِنہٕ والیو، بہٕ نا کرٕ تیٖتِس کالس طواف، ییٖتِس کالس نہٕ سۭتۍ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ صلح حدیبیہ، ییٚتٮ۪ن شرط چھُ لیکھان حضرت علی المرتضیٰ رضی اللہ تعالیٰ، شرط چھُ یِہوٚے لیکھان۔ أمۍ لیوٚکھ بسم اللہ الرحمن الرحیم۔ شرط لیکھان لیکھان، اَمہِ پتہٕ چھُ لیکھان یورٕ، هذا ما قاضى عليه محمد صلی اللہ علیہ وسلم۔ یہِ چھُ سانہِ طرفہٕ فٲصلہٕ بوزناون وول حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ شرط لیکھان لیکھان۔ مُشرِکو رُکوو۔ ہے، یہِ کیٛاہ چھُکھ ژٕ لیکھان؟ هذا ما قاضى عليه محمد رسول الله صلی اللہ علیہ وسلم۔ اَسہِ یِہوٚے لڑٲے؟ یاد تھٲیزیو۔ بہٕ پرٛژھو وۄنۍ۔ ہے، علی المرتضیٰ رضی اللہ تعالیٰ عنہ، ژٕ کیٛاہ لیکھان محمد رسول اللہ صلی اللہ علیہ وسلم؟ أسۍ زانون محمد بن عبداللہ۔ أسۍ مانون رسول۔ وۄنۍ کیٛاہ کرِ؟ چھِ صحیح بخاری چہِ روایت، مسلمٕچ روایت۔ فرموس، یُس یہِ رسول لفظ چھُ، یہِ چھُ ژٹُن۔ دوٚپُن، ہے، سُہ چھُ سوالٕے پٲدٕ سپدان۔ کیٛاہ ژٹہٕ بہٕ؟ بہٕ نہ حظ ہٮ۪کہٕ نہٕ یہِ کٲم کٔرِتھ۔ پانہٕ ؤتھۍ تھوٚد محمد رسول اللہ۔ دوٚپمَس، علی، بہٕ چھُس محمد بن عبداللہ، بہٕ چھُس محمد رسول اللہ۔ پننہِ دستِ مبارکہٕ سۭتۍ چھُ یہِ رسول لفظ مٹاوان رسول کریم صلی اللہ علیہ۔ وٕچھِو وۄنۍ کیٛاہ چھُ۔ اَتہِ نَسٕے چھُ مُشرِکن ہٕنٛدِ طرفہٕ آمُت مذاکرات کرنہٕ خٲطرٕ کُس؟ عروہ بن مسعود، یاد تھٲیزیو ناو۔ کیٛاہ اوسُس ناو؟ عروہ بن مسعود۔ أمِس اوس عادت، یہِ اوس کلام کران کران اَتھٕ گِنٛدناوان۔ وٕچھِو صحابہٕ صٲب کیٛاہ ٲسۍ اطاعت گُزار، وٕچھِو صحابہٕ صٲب کیٛاہ ٲسۍ ادب دار، وٕچھِو صحابہٕ صٲب کوٗتاہ ٲسۍ ادب کران۔ چھے آیت، لا ترفعوا اصواتکم، ہے ادب دار ہا روٗزِو، یہِ نا آواز کٔرِو بُلند نبی رحمتس نِش صلی اللہ علیہ وسلم۔ یہِ عروہ بن مسعود یُتھُے پنُن اَتھٕ اوس نژناوان، یہِ اوس یِوان داڑِ مُبارکس نزدیٖک، ریشے مُبارکس نزدیٖک نبی رحمتس صلی اللہ علیہ وسلم۔ مغیرہ ابن شعبہ رضی اللہ تعالیٰ عنہ اوسُس اَتھس دَکہٕ دِوان۔ ہے، یہِ اَتھٕ دِوان نزدیٖک نبی رحمتس صلی اللہ علیہ وسلم۔ پتہٕ یِہوٚے عروہ بن مسعود ثقفی، یُتھُے یہِ مذاکرات مۄکلٲو أمۍ کٔرِتھ، یُتھُے یہِ صلح مۄکلیو گٔژھِتھ، یہِ اوسمُت اَتہِ آبزرو کران، ییٚتہِ کیٛاہ کیٛاہ چھُ گژھان۔ یہِ ییٚلہِ مکہ ووت مُشرِکن نِش، دَپان، مُشرِکو، بہٕ چھُس گوٚمُت، لقد وفدت علی الملوک، بہٕ چھُس بادشاہن ہٕنٛزن محفلن منٛز گوٚمُت، بہٕ چھُس قیصر سٕنٛدِس محفلہِ منٛز گوٚمُت، بہٕ چھُس کسریٰ سٕنٛزِ محفلہِ منٛز گوٚمُت۔ مےٚ چھِ نجاشی سٕنٛز تہِ دربار وٕچھمٕتۍ، مےٚ چھِ وٕچھمٕتۍ تَتہِ کَمہِ آیہِ چھِ تِم ساتھی پننٮ۪ن پننٮ۪ن بادشاہن۔ کران، مگر کُس تعظیٖم چھُ صحابہ کران رسول رحمتس صلی اللہ علیہ وسلم؟ صحیح بخاری چھ روایت۔ ہے، ولہِ بہٕ ونو ادب کیٛاہ چھِ کران صحابہ، ولہِ بہٕ ونو اطاعت کیٛاہ چھِ کران صحابہ۔ ییٚلہِ لعابِ مبارک چھُ ترٛاوان محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ نہ چھُنہٕ پتھر پٮ۪وان، سُہ چھُ کٲنٛسہِ نتہٕ کٲنٛسہِ اتھس منٛز پٮ۪وان۔ ییٚلہِ حُکم چھُ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، تتہِ حض چھِ سبقت لگان، تتہِ حض چھِ مان مان لگان۔ اکھ چھُ دپان بٲے حض کر، بیٛاکھ چھُ دپان بٲے حض کر یا رسول اللہ صلی اللہ علیہ وسلم۔ دپان تعریف وہ جو غیر کرے۔ یہِ چھُ مُشرِک ونان۔ وۄنۍ چھُ صحابہ کیٛاہ چھُ اطاعت گُزار۔ یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ ہاے۔ اَمہِ موٗجوٗب حٲج صٲبا، ییٚلہِ آز تہِ واتکھ مسجد نبویَس منٛز صلی اللہ علیہ وسلم، اللہ تعالیٰ واتنٲیِو سارے۔ ییٚلہِ سلام کرنہِ واتکھ پننِس پیغمبرس، دپان، یۄس یہِ آیت چھےٚ نا، لا ترفعوا، پنٕنۍ آواز کٔرۍزِ نہٕ بُلند، یہِ چھِ آز تہِ ژےٚ تہٕ مےٚ پٮ۪ٹھ لاگوٗ گژھان۔ ییٚلہِ اوٚتنس واتکھ، خیال ہا تھٲیزِ، ییٚمِس ژٕ سلام کرنہِ آکھ، یہِ نہ چھُنہٕ عام انسان، یہِ چھُ رحمتُک پیغمبر صلی اللہ علیہ وسلم۔ اتنس چھِ یِہٕنٛدۍ ساتھی، اتنس چھِ ابو بکر صدیق، اتنس چھُ حضرت عمر بن الخطاب رضی اللہ تعالیٰ۔ مسجد نبوی وٕچھنہٕ گژھان یا مسلمان۔ چھُ مولانا انورن لیوٗکھمُت رحمت اللہ، مسجد نبوی وٕچھنہٕ گژھان یا مسلمان۔ فٲنی بنے مٕتۍ فان جانو پان مدیٖنس۔ فٲنی بنے مٕتۍ فان جانو پان مدیٖنس۔ تتہِ کیٛاہ چھُ؟ تتھ منٛز چھُ تامتھ ڈاف تعویٖذ سازِ کُل مسدوٗق۔ تتھ منٛز چھُ تامتھ ڈاف تعویٖذ سازِ کُل مسدوٗق۔ تا روزِ جزا رحمت کی آثار مدیٖنس۔ تا روزِ جزا رحمت کی آثار مدیٖنس۔ پتہٕ وٕچھِو کیٛاہ کلام، کم الفاظ لیکھان یہِ عظیٖم بُزرگ۔ نۄم چشمہٕ لوسم نظر دِوان ہاوِ نا اللہ۔ نۄم چشمہٕ لوسم نظر دِوان ہاوِ نا اللہ۔ تِم سرور وٕچھہٕ یِم گٔمٕتۍ سرشار مدیٖنس۔ ؤنِو تٔمِس یُس توٚتَن چھُ واتان۔ ؤنِو تٔمِس۔ ییٚلہِ تٔمِس ییٚتہِ چھِ حٲج صٲبَس وَنان، حٲج صٲبا، یُتھُے مسجدِ منٛز اَژَکھ، مسجدِ نبویَس منٛز اَژَکھ، تَتہِ ہا دَپان، یُس اَکھ نٮ۪ماز پَرِ، تٔمِس ہا میلہِ 1000 نٮ۪مازَن ہُنٛد ثواب۔ اللہ۔ حٲج صٲبا، یُتھُے اَندَر اَژَکھ، تَتہِ حظ چھِ مسجدِ نبویَس منٛز اَکھ حِصہٕ، یَتھ مُتعلق بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم، ما بین بیتی و منبری روضۃ من ریاض الجنہ۔ فرموو، میانہِ مکان پٮ۪ٹھ، میانہِ اَمہِ حُجرٕ پٮ۪ٹھ، میٲنِس ممبرس تام یۄس یہِ جاے مُبارک، یہِ نہ چھُنہٕ عام جاے، روضۃ من ریاض الجنہ، یہِ چھُ جنت کیو باغو منٛز اکھ باغا۔ ییٚمۍ اتھ منٛز پٔر نٮ۪ماز، زن پٔرٕن جنتس منٛز نٮ۪ماز۔ بہٕ واتنٲوزِ اَسہِ سارنٕے۔ بہٕ واتنٲوزِ اَسہِ سارنٕے۔ سٲنۍ اولاد، سون مول موج۔ نوٚم چشمہٕ اوسُم نظر دِوان، ہاے نا اللہ، تِم سرو وُچھہٕ یِم گٔمٕتۍ سرشار مدیٖنہٕ۔ بہرحال، اتباع سنتس پٮ۪ٹھ بہٕ چھُس مختصرٕے وٕنکٮ۪ن پکان۔ ییٚمہِ ساتہٕ نمازِ عصر پرناونہٕ خٲطرٕ مسجد قبلتینس نِش وٲتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ما تھٔکِوٕ؟ تیٚلہِ کرٕ بہٕ اختتام۔ یُتھُے نمازِ عصر پرناونہٕ خٲطرٕ وٲتۍ کوٚتن؟ مسجد قبلتین۔ یہِ گٔے سۄ مسجد ییٚتنس قبلہٕ گوٚو تحویل، یعنی قبلہٕ گوٚو تبدیل۔ اتھ چھُ از تہِ نشان۔ نشان کیٛاہ چھُ؟ ییٚمہِ طرفہٕ ہسا چھُ خانہ کعبہ، ہُمہِ طرفہٕ ہسا چھُ مسجد اقصیٰ۔ وُنہِ چھُ قبلہٕ تبدیل گژھنَے۔ صحابہٕ صٲب آیہِ، یِمو کوٚر صفہٕ، ہُکُن کوٚر رویہِ مبارک نبی رحمتن صلی اللہ علیہ وسلم۔ وۄنۍ کوکُن پرناوان نماز؟ مسجد اقصیٰ ہس کُن۔ مگر خانہ کعبہ اوس نا پھیران محمد رسول اللہ صلی اللہ علیہ وسلم۔ بار بار ٲسۍ رویہِ مبارک ہیوٚر کُن تُلان، یعنی ربا، قبلہٕ گوٚژھ تبدیل گژھُن، قبلہٕ گوٚژھ تبدیل گژھُن۔ جبریل آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ قد نرى تقلب وجهك في مسجد اقصیٰ ہس کُن۔ صحابہٕ صٲبس ژٔج کرٛیکھ نیٖرِتھ، اے مسجد اقصیٰ ہس کُن نماز پرن والیو، بہٕ چھُس قسم کھٮ۪وان، رب چھُ گواہ، وُنہِ پٔر مےٚ پتہٕ کنۍ نماز نبی رحمتس صلی اللہ علیہ وسلم۔ تِمو پرنٲے أسۍ خانہ کعبس کُن نماز۔ تِم ٲسۍ امہِ ساتہٕ رکوعس ؤتھمٕتۍ۔ کتھ؟ رکوعس۔ یُتھُے تِمو بوٗز سٲنۍ پیغمبرن چھُ یوکُن پٔرمٕژ نماز، رکوعس منٛزٕے پھیُر تِمو روے خانہ کعبس۔ منظر کیٛاہ آسہِ ہا؟ یعنی اگر أسۍ نماز ہُکُن پٔر، اَسہِ ما کٔر مخالفت نبی رحمت صلی اللہ علیہ؟ نماز پرناوان رسول کریم صلی اللہ علیہ وسلم۔ نعلینِ مبارک اوس لٲگِتھ۔ یہِ چھُ سنت۔ اگر کُنہِ ساتہٕ موقعہٕ میلہِ، کُنہِ ساتہٕ موقعہٕ میلہِ، بوٗٹھ ہٮ۪تھ، چپٕنۍ ہٮ۪تھ نماز پرنس، شاباش، پرٕنۍ گٔژھ۔ یہِ چھَنہٕ وہابیت۔ اَکہِ دۄہ وٕچھ مےٚ سوشل میڈیاہَس پٮ۪ٹھ، بہٕ چھُس کم اُکُن، مےٚ چھِ نفرت زبردست، واریاہ نفرت یَتھ سۭتۍ، واللہ، یَتھ سۭتۍ چھِ زیادٕ زیادٕ بیکار اِنسان روزان۔ مےٚ وٕچھ نفرا اکھ زیوٗٹھ أمۍ لیوٚکھمُت حظ، واریاہ زیوٗٹھ حظ۔ خبر أمۍ کیٛاہ موضوع چھُ لیوٚکھمُت، کیٛاہ مسلہٕ چھُ کیٛاہ؟ ہے، یِمو وہابیو چھُ کیٛاہ تام کوٚرمُت، چھُ کیٛاہ تام کوٚرمُت۔ ہے، یِم ہسا چھِ دَپان بوٗٹھ ہٮ۪تھ پٔرِو نٮ۪ماز۔ ہے، یہِ حظ چھُ، تُہۍ وٕچھِو، یہِ چھُ صحیح، یہِ حظ ابو داؤدس اندر روایت۔ نماز چھُ پرناوان نعلینِ مبارک لٲگِتھ نبی رحمت صلی اللہ علیہ وسلم۔ صحابہٕ صٲب تہِ چھِ، تِمن تہِ چھِ پنٕنۍ نعلینِ مبارک تمامن لٲگِتھ۔ جبریل آو، کڑ حظ نٮ۪بر یا رسول اللہ صلی اللہ علیہ وسلم۔ نمازِ منٛزٕے ژھُن نعلینِ مبارک نٮ۪بر کٔڑِتھ نبی رحمتن صلی اللہ علیہ وسلم۔ صحابہٕ صٲبو کیٛاہ کوٚر؟ تِمو کیٛاہ کوٚر؟ تۄہہِ تہِ چھُو نا بوٗزمُت، تِمو کوٚڑ نا نٮ۪بر۔ کیٛازِ؟ صحابہٕ، تۄہہِ کیٛازِ کوٚروٕ؟ جبریل آو، تٔمۍ دوٚپ، اَتھ چھےٚ گنٛدگی لٲرِتھ، تۄہہِ کیٛازِ کوٚروٕ؟ نہ حظ، ییٚلہِ ژےٚ کوٚرُتھ، اَسہِ تہِ حظ کوٚر یا رسول اللہ۔ عبادہ بن صامت کیٛاہ کران بیان رضی اللہ تعالیٰ عنہ؟ دپان، ہے، بوٗزِو سا، یُتھُے ہسا وحی ٲس نٲزِل گژھان نبی صٲبَس پٮ۪ٹھ صلی اللہ علیہ وسلم، دپان، تِم کیٛاہ ٲسۍ کران؟ تِم ٲسۍ پنُن رویہِ مبارک کوکُن تراوان؟ بۄن کُن تراوان۔ دپان، سون اوس نہٕ جُرأتٕے، أسۍ کیٛاہ تھاوہو ہیوٚر کُن، أسۍ تہِ ٲسۍ تراوان۔ وحی ٲس نٲزِل گژھان کٔمِس پٮ۪ٹھ؟ پیغمبر صٲبَس پٮ۪ٹھ۔ مگر دپان، أسۍ تہِ ٲسۍ تی کران۔ یُتھُے تِم ٲسۍ رویہِ مبارک تھوٚد تُلان تہٕ أسۍ تہِ ٲسۍ تُلان۔ اتباع سنتس پٮ۪ٹھ چھُس بہٕ ییٚتھس کتھ کران مُسلمان۔ فرموکھ، ییٚمۍ میون اکھ سنت کوٚر زِندٕ، شاباش۔ ییٚمۍ میون اکھ سنت کوٚر زِندٕ، پتہٕ کوٚر باقیو تتھ سنتس پٮ۪ٹھ عمل۔ پتہٕ کٔر باقیو تتھ سنتس پٮ۪ٹھ، تٔمِس میلہِ تِمن تمامن ہُنٛد ثواب۔ تِہنٛدِس ثوابس منٛز گژھِ نہٕ کمی۔ ییٚمۍ اکھ بدعت کوٚر زِندٕ یا أکِس بدعتس دیُتُن جنم، شاباش، ییٚمۍ أکِس، سُنتس کیٛاہ مخالفت؟ بدعت۔ سُنتس چھُ اپوزِٹ کیٛاہ؟ ییٚمۍ اکھ بدعت کوٚر کھڑا۔ یہِ چھُ سہل ونُن، وَلہٕ حظ تانۍ پرو نٮ۪مازِ زٕ رکعت۔ گۄڈٕ وٕچھ، ژٕ ما چھُکھ سُنتس مخالفت کران؟ ییٚمۍ اکھ بدعت کوٚر زِندٕ، پتہٕ کٔر باقیو تتھ بدعتس پٮ۪ٹھ عمل، تٔمۍ سۭتۍ چھُ گۄنہٕے آلریڈی، مگر تٔمِس مِلہِ تِمن تمامن ہُنٛد تہِ گۄناہ۔ کمن ہُنٛد؟ یِمو تتھ پٮ۪ٹھ عمل کٔر، تِہنٛدِس گۄناہس منٛز گژھِ نہٕ کمی۔ أسۍ کِتھ وتہِ پٮ۪ٹھ، أسۍ کتھ وتہِ پٮ۪ٹھ، کِژھ وتھ یۄس سانہِ خٲطرٕ تھٲو مقرر کٔرِتھ پروردگارن، یتھ پٮ۪ٹھ أسۍ ترٛٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، لقد ترکتکم علی مثل البیضاء۔ اللہ اکبر۔ ہے، سۄ چھے نورانی وتھ، تتہِ حظ چھُ گاشی گاش، تتہِ نہ چھے انہِ گٔٹ۔ یعنی مےٚ حظ چھِ ژٲپِتھ ترٛٲومٕژ میانہِ اُمتیا۔ ییٚلہِ حجۃ الوداع کِس موقعس پٮ۪ٹھ، ییٚلہِ تتھ اوٗنٹنہِ پٮ۪ٹھ ٲسۍ خطبہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تقریباً 1.5 لچھ صحابہ آسہِ ہا برونٛٹھ کَنہِ، یہِ عظیٖم مجموعہ صحابہ، میانیو صحابو، أزکی پٮ۪ٹھ یتھ جایہِ تۄہہِ نا سمکھِ بار دوبار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اشارٕ، یعنی یہِ چھُ ٲخری حج یا گۄڈٕنیُک حج نبی رحمت صلی اللہ علیہ وسلم۔ پتہٕ وصیت کران کران، صحابو، مےٚ واتنووا سورُے؟ اہن حظ یا رسول اللہ۔ تُہۍ چھِو کۭژاہ فِکر نبی رحمت صلی اللہ علیہ وسلم۔ صحابہ، مےٚ واتنووا سورُے؟ تۄہہِ ہا گژھِ مےٚ متعلق سوال۔ اہن حظ، سورُے حظ یا رسول اللہ صلی اللہ علیہ وسلم۔ انگوشت مبارک تُج تھوٚد نبی رحمت صلی اللہ علیہ وسلم۔ اللہم اشہد، اللہم اشہد، اللہم اشہد۔ ربا، روز گواہ، ربا، روز گواہ، ربا، روز گواہ۔ صحابہٕ صٲب دپان، حق ادائیگی کٔر نبی رحمت صلی اللہ علیہ۔ ژےٚ چھُیا کانٛہہ ایکسکیوز، ژٕ وَنکھ پگاہ مےٚ تانۍ ووتُے نہٕ؟ وَنکھٕ؟ ژےٚ کوٗتاہ سہل چھُ علم ہیٚچھُن۔ اتھ اوس ونان میون استاد، دپان، لبن پٮ۪ٹھ تہِ چھُے وۄنۍ واز لیکھِتھ، وۄنۍ کوٗتاہ بوزکھ؟ وۄنۍ کِتھ کٔنۍ گژھِ یہِ اثر؟ لبن پٮ۪ٹھ تہِ چھُے لیکھِتھ، وۄنۍ چھُ گاڑٮ۪ن شیٖشن پٮ۪ٹھ تہِ چھُ آسان لیکھِتھ، چھُنہ؟ پتہٕ کر ونکھ ژٕ، ژٕ کیٛاہ ونکھ؟ مےٚ تام ووتُے نہٕ۔ مومن کیٛاہ چھُ آسان؟ مومنو، النبی اولیٰ بالمؤمنین من انفسہم۔ مومن چھُ پننہِ جانہٕ کھۄتہٕ پریفرنس دِوان کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مومن چھُ مقدم ٹھہراوان پننِس پیغمبرس صلی اللہ علیہ وسلم پننہِ پانہٕ کھۄتہٕ۔ مومنن چھُ آسان زیٚوِ پٮ۪ٹھ، رضیت باللہ ربا، بہٕ چھُس رٲضۍ رۄب، اللہ تعالیٰ میون رۄب آسنس پٮ۪ٹھ۔ وبالاسلام دینا، اسلام دین آسنس پٮ۪ٹھ۔ وبمحمد نبیا ورسولا صلی اللہ علیہ وسلم۔ تتہِ ونیو حضرت عمر رضی اللہ تعالیٰ عنہ، کیٛاہ ونیو؟ مےٚ حظ چھُ ٹوٹھ مالہٕ کھۄتہٕ، مےٚ حظ چھُ ٹوٹھ اولادو کھۄتہٕ، مگر پننہِ پانہٕ کھۄتہٕ چھُ نہٕ ٹوٹھ۔ فرموس، اے عمر، ایمان چھُے نہٕ مکمل۔ پتہٕ ییٚلہِ دوٚپُن، نہ حظ، وۄنۍ چھُم پننہِ پانہٕ کھۄتہٕ ٹوٹھ۔ فرموس، وۄنۍ گوٚو یہِ مکمل۔ پتہٕ کیُتھ مکمل؟ کیُتھ ایمان گوٚژھ پتہٕ مکمل؟ پتہٕ ییٚلہِ یِہوٚے شہیٖد محراب، پتہٕ ییٚلہِ یِہوٚے حضرت عمر رضی اللہ تعالیٰ عنہ یتھ منبرس پٮ۪ٹھ آو شہادتس واتناونہٕ، ییٚلہِ فجر نماز پرناونہٕ خٲطرٕ آو، 2 منٹ دِمہٕ بہٕ خٲلی مُسلمانو، امہِ پتہٕ یِہوٚے عمر رضی اللہ تعالیٰ عنہس ییٚمہِ ساتہٕ حملہٕ کرنہٕ آو، ییٚمہِ ساتہٕ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہس کٔرٕن نرِ تھپھ، یعنی ژٕ پرناوٕنۍ نماز، تٔمۍ کٔر نماز مکمل، امہِ پتہٕ سپدے بے ہوش حضرت عمر رضی اللہ تعالیٰ۔ عمر چھُ وفادار، ابو بکر چھُ وفادار، عثمان چھُ وفادار، علی چھُ وفادار، تمام صحابہ چھِ وفادار رضوان اللہ تعالیٰ علیہم اجمعین۔ یِہوٚے عمر رضی اللہ تعالیٰ عنہ آو بے ہوشی ہٕنٛدِس حالتس منٛز گرٕ واتناونہٕ۔ مسور ووٚتھ رضی اللہ تعالیٰ عنہ، دوٚپُن، یا اصحاب رسول صلی اللہ علیہ وسلم، اصلی عمر؟ عمر فاروقن پٔرا نماز؟ فرموس، اے مسور رضی اللہ تعالیٰ عنہ، ژٕ چھُکھ نا وٕچھان أمِس کیٛاہ حالت؟ فرموس، اے صحابو، یُتھُے ہا أمِس ہوش یِیہِ، أمِس پٲوزیو یاد گۄڈٕ نٮ۪ماز۔ کیٛازِ؟ تیوٗتاہ دُکھ آسہِ نہٕ أمِس اَمہِ حملُک، یوٗتاہ اَمہِ نٮ۪مازِ ہُنٛد آسٮ۪س۔ یوٗتاہ اَمہِ نٮ۪مازِ ہُنٛد آسٮ۪س۔ پتہٕ ییٚلہِ بسترس پٮ۪ٹھ اوس، کینٛژن دۄہن روٗدۍ پتہٕ حیاتٕے۔ پتہٕ ییٚلہِ خبر ہیٚنہِ آو اکھ صاحبہ، یُتھُے بیوٗٹھ، تعریٖف چھُ کران، تعریٖف چھُ کران، زبردست تعریٖف کٔرِن۔ اَمہِ پتہٕ یُتھُے درٛاو، عمر فاروقن کوٚر آلو، ہے، یہِ شخص أنِن واپس، یُس وُنہِ مےٚ تعریٖف اوس کران۔ کیٛاہ حض دٔلیٖل؟ دوٚپُس، ژٕ چھُکھ مےٚ تعریٖف کران، تَلہ پننٮ۪ن کھۄرن کُن دِ نظرا، یہِ یزار ٲسۍ گۄڈٕ ہیوٚر تھاوان۔ یہِ کر؟ اللہ اکبر۔ تَتھ چھُ قبرِ ہٕنٛز تیٲری کران حضرت عمر رضی اللہ تعالیٰ۔ اے شخص مےٚ تعریٖف کرن والہِ، یہِ یزار ٲسِو گۄڈٕ ہیوٚر ترٛاوان۔ پتہٕ ونان پننِس نیٚچوِس حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہس، اے میانہِ گوٚبرا، گژھکھ نا حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس، دٔپزٮ۪س، یہِ ؤنزٮ۪س نہٕ امیر المومنین چھُے سلام ونان، بہٕ نا روٗدُس نہٕ وۄنۍ امیر المومنین۔ ؤنزٮ۪س عمر چھُے سلام ونان، سُہ چھُ اجازت منگان، دپان چھُ، بہٕ چھُس یژھان تتہِ نسٕے دفن گژھُن، ییٚتٮ۪ن ڈاکھ چھُم ترٲوِتھ پنُن یار محمد رسول اللہ۔